ییٚتہِ اگر أسۍ رِشتس کُنہِ جایہِ چھِ نکار کران، اکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ، پتہٕ چھِنہٕ گژھان۔ چھُنا؟ آمنس گوٚو بخت بیدار، ییٚلہِ کوٚرُن دیٖدار تسُنٛد۔ اہن حض، گوس نا۔ اُمہِ کتال ٲس دپان، وتہٕ رٔٹۍ رٔٹۍ عبداللہ رضی اللہ عنہ۔ ژٕ کرکھ نا مےٚ سۭتۍ نکاح؟ دوٚپنس، کرٕ نہٕ کینٛہہ۔ وۄنۍ گژھِ ہے أمِس تسلی، دپہِ ہے، وۄنۍ مون نہٕ، مےٚ اوس بیٚیہِ دۄہ یُن۔ دوٚپنس، کرکھا نکاح؟ ہے، بہٕ نہ حض کرے۔ وۄنۍ گژھِ تسلی۔ ییٚتہِ اگر أسۍ رِشتس کُنہِ جایہِ چھِ نکار کران، اکہِ لٹہِ، دۄیہِ لٹہِ، ترٛیٚیہِ لٹہِ، پتہٕ چھِنہٕ گژھان۔ چھُنا؟ یہِ ٲس بیٚیہِ یور۔ یہِ ٲس نہٕ زٕہٕے وَتھٕے یَلہٕ ترٛاوان۔ الآخر، آے ہاے۔ اَکہِ دۄہ ترٛٲونَس وَتھٕے یَلہٕ، دوٚپنَس، "نیٖرِو حض۔" مگر کر؟ ییٚلہِ یَتھ نوٗر ظہوٗرَس منٛز یِنُک ٹایم آو، اما کر آوُس؟ فرماوان، ییٚلہِ عبداللہ رضی اللہ عنہ اَکہِ ساتہٕ پننِس عبدالمطلب، پننِس مٲلِس یِوان، دوٚپُن، "مالا، بہٕ چھُس بطحائے مکہ کِنۍ گژھان۔ بہٕ کرٕ مۄختصر، تُہۍ روٗزِو ییٚتھی۔ أسۍ کرو اختتام تہٕ ییٚمیُک فیض و برکت ہٮ۪تھ گژھو انشاءاللہ سٲری۔ بہٕ کرٕ مۄختصر۔" دوٚپُن، "مالا، بہٕ چھُس بطحائے مکہ کِنۍ گژھان۔ تَتہِ چھُ مےٚ ڈٮ۪کہٕ منٛز کُس تام چیٖز نیران نٮ۪بر۔ سُے چھُ اوٚبرٕ کِس صوٗرتس منٛز تبدیٖل گژھان۔ کلس چھُم پٮ۪ٹھ کَنۍ روزان، ییٚلہِ بہٕ تَمہِ اوٚبرٕ منٛز چھُس نظر ترٛاوان۔" دوٚپُن، "مالا، میٛٲنۍ نظر چھِ آسمانن منٛز واتان۔" آے ہاے، یہِ گوٚو جلدی جلدی۔ نیوٗن وقتہٕ کٮ۪ن عٲلمن نِش۔ تَلہٕ حض، ییٚمِس وٕنہِ میٛٲنِس نیٚچوِس کیٛاہ دٔلیٖل؟ اَتہِ ووٚن وقتٕچ کِتابہِ ہُنٛد علم تھاوَن والیو، زانَن والیو، دوٚپُس، أمِس سٕنٛدِس صُلبَس منٛز چھُ کُس تام بَچہٕ، تٔمِس چھُ رحمِ مادرَس کُن تبدیٖل گژھُن۔ تُہۍ چھِو مےٚ کُن سٲری؟ أمِس کَر نِکاح۔ اَوَے چھِ یِم عجیٖبات تِم وٕچھان۔ بہرحال، نِکاح خٲطرٕ ییٚلہِ عبدالمطلبَن چُن، أمۍ کُس چُنہِ؟ کُس چُنِن؟ ہے، یہِ نہ حض چُنہِ تٔمۍ، یہِ چُنہِ ذاتِ پاکہِ حضرتِ۔ سُنیے، أسۍ ییٚلہِ دۄدٕ کِلوٗ چھِ تھاوان بچاونہٕ خٲطرٕ، گرم چھُ آز۔ بانہٕ چھُ آسان رۄپیَس 200-300 ہُنٛد اَتھ کِلوٕ کِس دۄدَس۔ دۄدٕ کِلوٗ چھُ آسان 45 رۄپیَن، بانہٕ کۭتِس لوگُس؟ 300۔ گرم چھُ فرٛج کۭتِس لوگُس؟ بچاوُن کوٗتاہ چھُ؟ 45 رۄپیہِ۔ بچاوُن کوٗتاہ چھُ؟ یہِ أسۍ بچو تہِ چھا درٛوگ کِنہٕ یَتھ منٛز أسۍ بچو یہِ تہِ چھُ درٛوگ؟ دٔپِو، بانہٕ لوگ اَسہِ درٛوگ۔ نبی سٕنٛدِس نوٗرَس چھُ بانہٕ لاگُن، بانہٕ کیُتھ گژھِ آسُن؟ ہاے ہاے۔ مےٚ چھُ تۄہہِ کَتھ بدل سطحس پاوٕنۍ۔ اُمہِ کِتال تہِ ٲس تمنا کران، مگر ہُمِس چھُ بانہٕ چُنُن۔ یہِ چھُنہٕ دۄدٕ کِلوٗ، یہِ چھُ موجودِ کائنات، مقصودِ کائنات۔ اَمہِ خٲطرٕ چھُ بانہٕ چُنُن، یہِ گژھِ بانہٕ تہِ آسُن۔ مگر کینٛژو بدبختو لیوٗکھ کِتابن منٛز، دوٚپُکھ، آمنہ چھِ جہنمی، نعوذ باللہ من ذالک۔ اوے ووٚنُم، بہٕ دِمہٕ تۄہہِ بس مثال اکھ زٕ، تۄہہِ ترِ کتھ تھوڑا فکرِ۔ اَسہِ چھُ پٮ۪وان نَیہِ سرٕ ذہن کرُن تازٕ۔ جانورن چھُنہٕ قانوٗنٕے، یِم گژھن جنتس۔ کمن؟ جانور گژھن نہٕ جنتس، نہ گژھن جہنمس۔ تِمن گژھِ میٚژِ سۭتۍ میٚژ تہٕ نہ حسابٕے تہٕ۔ مگر اکھ گٲڑ، اکھ ہوٗن گژھِ جنتس۔ اصحابِ کہفن ہُنٛد ہوٗن، یُس تتھ غارس پٮ۪ٹھ تِمن رۄب سٕنٛدٮ۪ن ؤلین 309 ؤرین پٮ۪ٹھ رٲچھ۔ کۭتِس کالس؟ سۭتۍ اوس۔ ییٚتہِ رۄب سٕنٛدۍ ملک ہُمن ؤلین ٲسۍ غارس منٛز لرِ پھِرُن دِوان، تتہِ ٲسۍ أمِس ہوٗنِس تِم لرِ پھِرنٕے دِوان۔ ہاے ہاے۔ بہرحال، سُہ لوٚگ رۄب سٕنٛدٮ۪ن پاک بازن سۭتۍ، وہ جنت میں جائے گا۔ بیٚیہِ گژھِ گٲڑ اکھ۔ کۄس گٲڑ؟ یونس علیہ الصلوۃ والسلام ییٚلہِ اَکہِ بستی پٮ۪ٹھ ژٔلِتھ آو، واریاہس کالس واز پٔرِتھ ییٚلہِ نہٕ یِمو مونُے کینٛہہ، یہِ آو ژٔلِتھ کھوٚت نایہِ۔ کوٚت کھوٚت؟ ؤنِو سٲری۔ نایہِ ییٚلہِ کھوٚت، ناو لٔج ہلنہِ۔ نایہِ منٛز ٲسۍ کینٛہہ زانن وٲلۍ۔ مےٚ چھُنہٕ وٕنکیٚس اَمہِ بستی ہُنٛد ناو یاد کینٛہہ، یہِ کَمہِ بستی پٮ۪ٹھ آو، کیٛاہ تام اوس اَتھ ناو۔ بہرحال، مےٚ چھُنہٕ وٕنکیٚس ذہنس منٛز کینٛہہ۔ یَتھ کُن نینوا، ماشاء اللہ، بِلکُل۔ نینوا اوس اَتھ بستی ناو۔ یتھ کُن یہِ اللہ تبارک و تعالیٰ ہن پیغام حق ہیٚتھ اوس سوٗزمُت۔ ییٚلہِ نہٕ یِمو مونُے تہٕ یہِ آو واپس۔ نایہِ منٛز کھوٚت، نایہِ لٔگۍ ہلژل۔ مۄختصرن تۄہہِ بیان تاران، فِکرِ تاران۔ نایہِ لٔگۍ تھوڑا ہلژل گژھنہِ۔ نایہِ منٛز یِم کینٛہہ پاک باز ٲسۍ، زانن وٲلۍ ٲسۍ، یِمو دوٚپ، کُس تام چھُ نایہِ منٛز یُس پننِس مٲلکس نِش چھُ ژوٚلمُت۔ شاباش، کس نِش؟ بہرحال، ییٚمِس پیوٚو خیال پنُن۔ دوٚپُن، مٲلِکس نِش بٕے ژوٚلُس، یورٕ سوٗزُس تٔمی، اورٕ آس بہٕ پننہِ مرضی۔ مےٚ ووٚن نہٕ تٔمِس، بہٕ نیرٕ، یِم چھِنہٕ ماننٕے۔ ژٕ وَنہِ ہم نیر، مےٚ پرٛژھُے نہٕ۔ لہذا ژوٚلمُت چھُس بٕے مٲلِکس۔ دوٚپنکھ، بٕے چھُس۔ نہ حظ، وۄنۍ کیٛاہ کرو؟ دوٚپنکھ، ژھٕنِو مےٚ بۄن۔ مےٚ ووٚن، چھا سٲری؟ دوٚپنکھ، ژھٕنِو مےٚ نایہِ منٛز بۄن تہٕ تُہۍ بٔچِو۔ ناو لگہِ بال۔ مےٚ ژھٕنِو تُہۍ بۄن یِم۔ مگر چوٗنٛکہِ یِم تہِ ٲسۍ قدردان، دوٚپُکھ، نہ حظ، ژٕ چھُکھ رۄب سُنٛد پیغمبر، أسۍ کتہِ دِموے دَکہٕ؟ ژٕ روز نایہِ منٛز بۄن۔ دوٚپنکھ، نہ، اَمہِ ورٲے چھُنہٕ چارَے۔ ییٚلہِ نہٕ کٕہٕنۍ مانان، یِمو دوٚپُس، نہ حظ، ییٚلہِ نہٕ ژٕ مانکھٕے، تیٚلہِ ترٛاوو چیٖرِ۔ شاباش، کیٛاہ ترٛاوو؟ چیٖرٮ۪ن منٛز ییٚمہِ سُنٛد ناو نیرِ، سُے ژھٕنون بۄن۔ ییٚلہِ چیٖرِ آیہِ ترٛاونہٕ، اَتہِ آو أمۍ سُنٛدُے ناو۔ ہاے ہاے۔ اَوَے موٗجوٗب ٲسۍ نہٕ چیٖرِ زانان کینٛہہ، یہِ چھُ فٲصلَے خۄداے سُنٛد۔ کٔمۍ سُنٛد؟ تاجدار کائنات علیہ السلامن ییٚلہِ کفنٕچ زٕ ژادرٕ اَنہِ نا، زٕ شہیٖد چھِ، امیر حمزہ چھُ پیٚتٕر رضی اللہ عنہ، مصعب بن عمیر چھُ یار۔ دۄن چھِ ژادرٕ دِنہِ، اکھ ژادر آیہِ ژھوٚٹ، اکھ آیہِ زیٖٹھ۔ صحابو دوٚپ، پیٚترس دِیِو بٔڑ اکھ۔ یہِ چھُ پیٚتٕر۔ دوٚپنکھ، نہ، یہِ چھِ عدلٕچ ترکڑ۔ چیٖرِ ترٛاوو۔ یِہِنٛدِ ناوٕ زیٖٹھ ژادر نیرِ، تٔمۍ سٕے دِمو۔ یہِ چھُ پیغمبرن ہُنٛد فٲصلہٕ۔ ییٚتٮ۪ن نہٕ مسلہٕ حل آسہِ گژھان، تَتٮ۪ن گژھِ کرُن کیٛاہ؟ چیٖرِ پتہٕ یہِ آو تہٕ تہِ گژھِ قبوٗل۔ یہِ چھُ فٲصلہٕ از طرفِ ذاتِ پاکہِ حضرتِ۔ تہٕ بہرحال، ییٚلہِ اَکہِ لٹہِ آو، دوٚپنکھ، وٕچھ سا، آوُس نا بٕے۔ ژھٕنِو مےٚ کۄلہِ منٛز۔ تُہۍ بٔچِو۔ دوٚپُس، نہ، بیٚیہِ کرو۔ أسۍ ترٛاوو بیٚیہِ۔ دوٚپُکھ، ہے، آ سا، نہ، نہ، بیٚیہِ ترٛاو۔ یِمو ترٛایہِ بیٚیہِ، اَتہِ آو بیٚیہِ۔ الآخر ترٛیٚیہِ لٹہِ آیہِ ترٛاوناونہٕ۔ پتہٕ چھِ علماء فرمان، یا ژھٕنۍ أمۍ وۄنۍ وۄٹھ پانے، نہ دیُت پتہٕ کٔمۍ تام أمِس دَکہٕ، ووٚنُس، مےٚ دِیِو دَکہٕ۔ وۄنۍ اَندِ نہٕ کینٛہہ، وۄنۍ درٛاو، وۄنۍ کٔرِو تُہۍ حُکمس تعمیٖل۔ مگر ییٚلہِ أمۍ وۄٹھ ژھٕنۍ، بۄن آیہِ گٲڈ، پروردگارن دیُت گاڈِ حُکم۔ دوٚپنَس، یہِ چھُنہٕ کھٮ۪نہٕ چیٖز، أمِس چھِ حفاظت کرٕنۍ شِکمس منٛز، یوٚتام بہٕ وَنَے۔ یہِ چھُنہٕ نٮ۪نٛگلاوُن کینٛہہ، یہِ چھُ محفوٗظ تھاوُن۔ وۄنۍ کٔژَن دۄہَن روٗد؟ ؤنِو، 40 دۄہَن۔ کٔژَن؟ 40 دۄہَن روٗد یہِ شِکمس منٛز۔ نیٚچوٗ ما بنیو؟ ؤنِو سٲری۔ نیٚچوٗ ما بنیو یہِ گاڈِ؟ رۄب سٕنٛدِ أکۍ مخلوٗقن کٔر رۄب سٕنٛدِس بیٚیِس مخلوٗقس حفاظت کٔژَن دۄہَن؟ موج بنے۔ قانوٗن بدلیو أمِس گاڈِ خٲطرٕ، دوٚپُن، أمِس سٕنٛدِس شِکمس منٛز روٗد، اگرچہِ موج چھَس نہٕ کینٛہہ، شِکمس منٛز روٗد رۄب سُنٛد پیغمبر 40 دۄہن، لہذا یہِ گٲڈ گٔے جنتس۔ ییٚمِس پیغمبر سٕنٛز ماجہِ، بلکہِ پیغمبرن ہٕنٛدِس پیغمبر امام، پیغمبرن ہٕنٛدِس امامس، یۄس موج بٔنِتھ 9 رٮ۪تن شِکمہِ اطہرس منٛز رٲچھ کرِ، ہاے ہاے، پنُن غذا کھیاوناوِ، پتہٕ دِیس جنم، تٔمِس ماجہِ کُس مقام آسہِ جنتس منٛز؟ ہے، سُنیے، یہِ چھُنہٕ عام نبی کینٛہہ۔ دوٚپُن، "من مس جلدی لا یتمسہ النار"۔ یُس مےٚ سۭتۍ لوٚگ، سُہ لگہِ نہٕ نارس۔ یُس مےٚ سۭتۍ مس گوٚو، سُہ دزِ نہٕ نارس۔ رُمال وتھرووُن انس رضی اللہ عنہ سٕنٛز۔ بہٕ کتہِ دپہٕ غلاظت وتھرووُن، دستِ مبارکُک مل وتھرووُن؟ نہ، نہ، رُمالہِ بخشُن شرف۔ رُمالہِ بخشُن شرف، یہِ لٲجِن دستِ نازس کُن۔ ہاے ہاے، ییٚمِس میٲنِس محبوب علیہ الصلوۃ والسلام سٕنٛدِ برازس صحابہ ژھانڈنہِ گٔے، أسۍ وٕچھو، ہے، براز چھُ کران، یہِ کوٚت گژھان؟ ییٚلہِ نظر دِژٕکھ، راوی آو واپس، دوٚپُن، تتہِ نہٕ اوس کِہیٖنۍ۔ دوٚپُس تیٚلہِ، دوٚپُن، تتہِ ٲسۍ مُشکِنۍ دار۔ کٲنٛسہِ چھُنہٕ براز وٕچھمُت تاجدار سُنٛد۔ اہن حظ، اتہِ کیٛاہ لارِ ہے رُمالہِ؟ تہٕ بہرحال، وۄنۍ چھُ بیٛاکھ پوٚژھ یِوان تاجدار کائنات علیہ الصلوۃ والسلام سٕنٛدِس یارس انس رضی اللہ عنہ۔ أمِس چھُ وۄنۍ اَتھٕ وَتھٕ ترٛاوُن۔ أمۍ أنۍ دٔج، مگر دٔج چھِ مَلٕٹۍ۔ أمۍ چلٲو نارَس منٛز۔ ییٚمۍ دوٚپ، ہا، ہا، أمۍ کیٛاہ سا زٲج؟ کیٛاہ کالہٕ گوٚو، أمۍ کھٲج واپس، یہِ ٲس نٔو گٔمٕژ۔ یہِ کَتہِ وۄتھراوِ اَتھٕ؟ دوٚپُن، حضرت، مےٚ ؤنۍ تو، یہِ کیٛاہ دٔلیٖل؟ نارَن کَنہٕ پٮ۪ٹھ بدلوو قانوٗن؟ دوٚپُن، تٔمۍ بدلوو نہٕ کینٛہہ، مگر یَتھ باپَتھ چھُس بدلاوُن۔ انس، کیٛازِ؟ دوٚپُن، یَتھ کُن چھُ دستِ ناز لوگمُت جناب محمدُر۔ تاجدار کائنات علیہ الصلوۃ والسلام چھُ أکِس مکانس کُن ڈوٚکھ دِتھ واز پران صحابن۔ مکان چھُ کٲفر سُنٛد، کسُنٛد؟ خاندانٕے چھُ اتھ منٛز بسن وٲلۍ چھِ سٲری کٲفر۔ یہِ چھُ کفارن ہُنٛد مکان۔ أمۍ خاتوٗن یۄس اتھ منٛز بسان ٲس، أمۍ یُتھُے بوٗز میٲنِس مکانس کُن چھُ ڈوٚکھ دیُتمُت تاجدارن، محمد بن عبداللہ چھُ، أمۍ کٔر دٲرٕے بنٛد۔ مگر میٲنِس تاجدار سٕنٛز شانِ اطہر لٔج مکانس کُن، دِلچہِ دارِ ترٛایہِ یَلہٕ پروردگارن، دوٚپنس، ہُم دارِ کر ژٕ بنٛد، دِلٕچ دٲر ترٛاوٕ بہٕ یَلہٕ پہنَے۔ کینٛہہ کالٕے گوٚو، یہِ آو خاندانُک خاندانٕے یپٲرۍ۔ تاجدار، أسۍ حض پرہو کلمہٕ۔ ہاے ہاے۔ مےٚ دوٚپُس، میانہِ محبوب، کیازِ؟ دوٚپُن، اتھ کُن لجاے نا میانہِ شانَے اتھر۔ یِمو کوٚر عرض، دوٚپُکھ، ٹاٹھہِ نبی علیہ السلام، وُنِس تام ٲسۍ أسۍ ساروی کھۄتہٕ زیادٕ نفرت تۄہہِ سۭتۍ، مگر وۄنۍ چھُنہٕ کائناتس منٛز کٕہٕنۍ تیوٗتاہ ٹوٹھ، یوٗتاہ تۄہہِ سۭتۍ محبت چھُ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِتھٕے کالس پھیُر دِلٕے پروردگارن۔ کیازِ؟ دوٚپُن، اتھ مکانس کُن لٔج شانَے اتھر تاجدار سٕنٛز، اَمِکۍ بسن وٲلۍ گٔژھۍ نہٕ دزٕنۍ کینٛہہ۔ آے، یتھ شِکمہِ اتھرس منٛز 9 رٮ۪تن روٗد میون نبی، سُہ کوتاہ اعلیٰ۔ دوستو، آخری بات اس حوالے سے، شاہِ ولایت فرمان کرم اللہ تعالیٰ وجہہ الکریم، دپان، زمین چھنہٕ زٕہٕے خٲلی گٔمٕژ ستو مسلمانو نِش۔ کٔژو؟ ستو مسلمانو نِش۔ اگر یِمو منٛز اکھ نیرِ ہے، پتہٕ یی ہے نہٕ بیٛاکھ تَمہِ جایہِ، کائنات گژھِ ہے فنا۔ زمین چھنہٕ زٕہٕے ستو مسلمانو نِش خٲلی گٔمٕژ۔ اور علماء فرمان، تِموٕے ستو منٛز ٲسۍ تاجدار سٕنٛدۍ والدین۔ آے ہاے۔ تِموٕے ستو منٛز ٲسۍ نبی پاک علیہ الصلوۃ والسلام سٕنٛدۍ والدین۔ یتھ رویس مٔچھی بیٖٹھ نہٕ، مٔچھ چھِ کران غلاظت۔ تتھ نوٗرس کتہِ دی بانہٕ صلب تہٕ رحم ناپاک ذاتِ پاکہِ حضرتِ۔ تتھ دیُتُن صلب تہِ پاکٕے، رحم تہِ پاکٕے۔ لہذا ولما اراد اللہ تعالیٰ، ییٚلہِ وۄنۍ ارادٕ کوٚر خدایَن ابراز حقیقت المحمدیہ، أمہِ نبی سُنٛد وۄنۍ حقیقت ییٚلہِ وۄنۍ ظٲہِر کٔر پروردگار، جسما و روحا بصورت معنی نقل الی مقر من صدفۃ آمنہ، موج بننُک صدف دیُتُن آمنہ رضی اللہ عنہا۔ وخص القریب المجیب بأن تکون اما لمصطفی، موج بنوونن، نودی فی السماوات والارض بحملک لانوارہ الذاتیہ۔ کائناتس دِژ منادی، میٲنۍ خداین دیانو منادی۔ دوٚپُن، کائنات والو سُنو، آمنہ سٕنٛدِس بطنِ پاکس منٛز ووت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پۄتلٮ۪ن ژَجَن دۄہ کرٛٮ۪کہٕ نیٖرِتھ۔ حسبِ معمول ٲس اَمہِ دۄہ سۄے راتھ، کٲفِر گٔے أکِس بُت خانس منٛز أکِس پۄتلِس پننہِ آیہِ کیٛاہ کرنہِ۔ یہِ اوس پیوٚمُت بُتھِ وۄنۍ، یِمو تُل تھوٚد، بیٚیہِ پیوٚو ؤسۍ، بیٚیہِ تُلُکھ ترٛیٚیہِ لٹہِ۔ ٲخٕر دوٚپ، ہتا سانہِ معبوٗد، بٲطِل معبوٗد اوس، مگر یِم ٲسۍ معبوٗد ٲسۍ مانان۔ ژےٚ کیٛاہ دٔلیٖل گٔے اورَے آواز؟ اب ہمارا دور چلا گیا، ایک خدا کے دربار میں جھکانے والا محمد آ رہا ہے۔ آے ہائے۔ یہِ باون آو صبحُک واو، بولیے۔ یہِ باون آو صبحُک واو، آمنہ شوٗبوُن محمد۔